چھُس سونٛچان، وۄنۍ کیٛاہ کَرٕ بہٕ یِمَن؟ اَسان کیٛاہ؟ وۄنۍ تۄہہِ کَرو بہٕ بدنامٕے، تُہۍ کٔرِو تاب۔ نستہِ کِنۍ ژاو کیوٚم، ہاں؟ یہِ چھُ کَڑُن کُنہِ پٲٹھۍ۔ نستہِ کِنۍ ژاو کیوٚم۔ کُنہِ ساتہٕ آسہِ آسان حاجت کینٛہہ۔ ہے، تٔمِس چھِ کیوٚم گوٚو۔ بہٕ آسہٕ اَندر بس۔ بہٕ تُلہٕ ہا ویٖڈیو یورٕ یِوان بہٕ تہِ۔ سونٛچان چھُس، أمۍ کٔٹۍ کیٛاہ کوٚر یہِ؟ کیٛاہ کوٚر؟ ایکشن گوٚو چلان۔ تُل۔ تٔمۍ سٕے مہراز سُنٛد ریش، سُے مٔرۍتَن۔ بَچہٕ مٔرِن، سُہ چھُ مےٚ بَنٛگہٕ چٮ۪وان۔ ژٕ کیٛاہ سا وَنان؟ چٮ۪وان وٕچھ نا پنٛنیو أچھو۔ تَتَے وٕچھ۔ بَچہٕ مٔرِتھ، سُہ وٕچھ مےٚ پانہٕ چٮ۪وان سُہ بَنٛگہٕ۔ ژٕ کیٛاہ سا مےٚ وَنان؟ تُل کر وۄنۍ۔ بَچہٕ مٔرِتھ۔ مےٚ کیٛاہ سا نَتہٕ؟ نیٚچوٗ چون۔ وۄنۍ کیٛاہ کَرَس بہٕ؟ تھَے یہِ کَتہِ اوس نیٚچوٗ بوے۔ بہٕ چھُسے وَنان، تٔمۍ سٕے مہراز سُنٛد ریش، سُے مٔرۍتَن، مگر نٮ۪بر نیرِ یہِ کَتھ۔ مےٚ چھِ پَتہ، ژےٚ نِش نیرِ نہٕ۔ سکرپٹ چھِ وٕچھ۔ یہِ چھِ کَتھِ منٛز، اَسہِ چھِ گژھان پرابلم۔ مطلب، تُہُنٛدِ خاندانُک کیریَرٕے گژھِ تباہ۔ ژےٚ ووٚنُتھ مےٚ فیاض کِنہٕ کیٛاہ تامَتھ ناو، میٛٲنۍ ناو اشرف چھُ۔ مےٚ کَپٲرۍ اَنیو شاٹ؟ اشرف صٲب، بہٕ وَنَے اَکھ کَتھ، یہِ اوسُس بہٕ پنٛنِس نیٚچوِ سٕنٛدِ کھۄتہٕ اَصٕل سَمجھان۔ کیٛاہ وَنان ژٕ؟ یہِ کیٛاہ وَنان؟ وۄنۍ کر ژٕ کٲم، بہٕ نیرٕ۔ وۄنۍ کر ژٕ کٲم، بہٕ نیرٕ۔ مگر اَکھ کَتھ آیہِ نہٕ مےٚ سَمٕجھ، مےٚ کیٛاہ اوس اَتھ سۭتۍ؟ چاچا۔ کیٛاہ حظ؟ تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ، أمۍ کیٛازِ ژوٚٹ تۄہہِ خلاف FIR؟ چاچا، تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ۔ آ۔ أمۍ کیٛازِ ژوٚٹ تُہٕنٛدِ خلاف، کیٛازِ ژوٚٹ أمۍ FIR؟ چاچا۔ بہٕ ہسا اوسُس۔ چاچا، تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ۔ تۄہہِ کیٛازِ ژوٚٹ أمۍ؟ بوٚرتھن حظ ژےٚ گاڑِ؟ آ، مے بوٚر سُہ گاڑِ۔ کُلہٕ بدبخت اِنسان، کُلہٕ پاگل اِنسان۔ اچھا۔ بوٚرتھن حظ ژےٚ سُہ گاڑِ؟ آ، گاڑِ بوٚر سُہ۔ اَتہِ نہٕ۔ اَن حظ سُہ گاڑِ۔ آ، گاڑِ بوٚر سُہ۔ کُلہٕ پاگل اِنسان۔ ژٕ گوٚژھ اولاد آسُن۔ بوٚرتھن حظ ژےٚ گاڑِ؟ آ، بوٚرُے۔ بوٚرتھن حظ ژےٚ گاڑِ؟ آ، گاڑِ بوٚر سُہ۔ پاگل اِنسان۔ سۄ چھِ آسان یا۔ تٔمۍ اوس سُہ بیٚیہِ۔